نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآنس پہ مبنی پروگرام تہذ خدمت من اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کے اہتمام سے پیش یہاں کرنا آج کل پڑھا سورہ الروم اکوہ سپارے ہند اخ سور آج پڑھو ان شاء اللہ تعالیٰ سورہ روم آیت نمبر کنوہ پہ ورس نمبر 19. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم یخرج الحی سوی اللہ تعالیٰ اس کڑان زندہ زندہ کڑان میل مائت مرد مز وہ یو خرجل مائت یہ مجھے مرد کڑان میل حائی زندہ مز وہ یو ہل اردہ بیس زمین زندگی بخشان بعد موت ہا تمکہ مرد سپدن پتہ وہ کدالے کا تو خرجون تو یہ پہ یو بی تھی کڑان یہ تھی پید کرنا وہ من آیات ہی بیس تم سی اللہ تعالیٰ سنو عظیم نشانی مز ان خلق کو من تراب کہ تم بنو تھی میچ پہ سما اذا ان تم بشر تمہیں پہ تھی بشر انسان تن تشرون یا سر دنیا سب پھلان ومن آیات ہی بیس تم سی نشانی مز ان خلق لکم کہ تم بن تہندی خاطر من ان سم تہی مز ازواجا تہذ گھر واجنہ لتس کنو الیہا تاکہ تھی کرو تم سکون حاصل وہ جعل بینکم بے بنو تہ درمیان تمہیں خدائن مودہ محبت رشتہ و رحمہ بے رحمت تو ہمدردی ہند رشتہ حق ان فی ذلک لآیات پز پہ ات مز نشانی لقومی یتفکر مگر تم لکن خطر یم زن غور فکر کرن ول ومن آیات ہی بیچ دپن تم سن عظیم نشانی مز خلق السماوات رد آسمانن تو زمین تخلیق وختلاف السرت کن بیس تم سزم نشانی مز انسان تہند زون تو زبان ہند اختلاف و الوان کم بی تہند رنگن ہند اختلاف تہ ان فی ذلک لآیات پز پہ ات مزہ نشانی للعالمین دانش مندن ہند خطر زانن والن ہند خطر و من آیات ہی بیس تم سزم نشانی مز منام کم بلائل تہند تہذ نندر مجھے تھی رس من نندر تو آرام کران و نہار بیس تم سشان تک دہس مز تبتگا حکم من فضل یت مز تھی تم سی فضل مز دور دوب کران تو تگ دو کران ان فی ذلک لآیات پز پہ ات مزہ نشانی لقومی یسماؤن مگر تم خطر یہ توجہ تو غور سات بوزان صدق اللہ العظیم بیس دمو ان آیتن نظر پور توجہ سان سر میں تھی بار بار عرض کورمت یم سات یہ تھی ایٹینڈ یا وچان یہ کلاس یم آیات ام سات گھس اک بغیر ترجمہ قرآن شریفک نسخہ پانس برو کن رٹن تو یمن آیتن کن پن توجہ کرن زن آج پڑھان مثلا یہ سورہ الروم آیت نمبر کنوہ پڑھان دمو اک پھر ان آیتن نظر بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سس نہایت مہربان ساروی کھت بڑ رحم کرن وول یو خرج الحی من المیت سوی اللہ تعالیٰ اس زن کڑان زندہ مرد مز زندہ کڑان مرد مز وہ یو خرج المیت بیس پہ مرد کڑان من الحی زندہ مز وہ یو یل اردہ بیس زمین زندگی بخشان بعد موت ہا تمکہ مرد سپدن پتہ یا بنجر سپدن پتہ وہ کدالے کا تو خرجون تو یہ پہ یو انسان تھی تک تو زمین مز کڑ تو زندہ کر ومن آیات ہی بیس تم سم نشانی مز یہ خلق اکم ان تراب تم سم نشانی مز یہ تم بنو تھی اے انسان میچ پہ سما ادا ان تم بشرن تن تشرون تمہیں پہ تھی انسان یم زن زمین پہ پھلان ومن آیات ہی بیس تم سی نشانی مز ان خلق لکم من انفسکم ازواجا کہ تم بنو تہند مز تہند نفس مز تہند بچ لس کنو الیہا تاکہ تھی کرو باہمی طور اکھ سے سکون تو آرام حاصل و جعل بینکم بی بنون تہ درمیان یعنی بچن دون درمیان مودہ محبت اک رشتہ و رحمہ بی رحمت تو ہمدردی ہند ان فی ذلک لآیات
پس پوشن چه اتمس واری نشانی لیکاو میگه تا فکر کنم مگه تیم الله کنن کاتر یه دن گور فکر کردن ولی و من آیاتی هی به تمسیلیو نشانی مز خالقو سماوات ولاد آسمان انت زمین است تخلیق وقت لافو آل سنت کم بی تون سن زیوان تزبان هن اختلاف ده و آلوانی کم بی تون رنگان هن اختلاف این تمسیل نشانی مز این نفیده علیک الله آیات پس پس اتمس تو کس نشانی واری نشان لیل عالمین زانن والن خدر دانش مندن خدر و من آیاتی هی بیتن سنوی نشانی مز منامو کم بی لائل تو هند راس مز نیندر تراون تشونگن آتمز باری نشانی و نهار بیتا پر دوست مز چی نشانی کچا وابتگا او کم من فضلی بیتو هند ازن تبدیل فضل مز دوی تلاش کرا جو دوست مز روزی روٹی محنت مشکت این نفی دالک اللہ آیات پویس بود آتماس دی واری نشانی لکاو می اسمعون مگر تمن لکن کدر ازن توجه سانت گور سانت بوزان چی صدق اللہ العظیم یم آیات تی چی زبردست آیات قرآن شیب چی آن سات چی تصور تاون کی یم آیات کار گی نازل یم سات چی گونل کی آخک آیات قرآن شیب چی پارو زهن سب دن از تر دن گشت سنس محسوس گسن یم آیات پرین زمان سن نازل گمس از من ساعت سوری صدا شوری بر نازل گمس ایش قرآن شیب کا اجازت تمی کورمی تو یم برونت ارز اگر تو گور سن اس ریگولرلی سن پروگرام وچان میں تم سب من تے یم سات اس کا کلاس شروع کریا تو اتے چوز بھی بنن کہ یم سات تو قرآن شریف پڑھن مگر گور سن تب چسان اگر قرآن شریف کس کن آیہ کریم اس متعلق تہ محسوس گو یہ آیت چھ گمز آز برو 14 ولی برو نازل پلیز ڈو انفارم می مے ونز تکیاز مے گوتا کال تقریباً 40 ولی اس قرآن شریف اشاعت سیت الحمدللہ مے تمن ساتھن پت من گیتن ورین مز چھن مے قرآن شریف اچ اک آیت محسوس گمز یہ کیا 14 ولی برو نازل گمز بلکہ مے چھ ہمیش محسوس گمت یہ چھ ون از مے پیٹ سانی خطر سانی حالات مطابق سانی دنیا خطر ون نازل گسن اس قرآن شریف کے اعزاز یعنی سٹائل کیا چھے اسلوب کیا چھے لوجک کیا چھے سائنٹیفک ایٹیچیوڈ کیا چھے پرفیکشن کیا چھے پریسیجن کیا چھے کمی انداز کو راشی بیان کریں یہ کوئی مسیح یقین تم ساتھ یہ آیات نازل گسن یہ ساتھ دنیا میں انی گوٹوس یہ ساتھ انسان پاتے سے کلم کیا گو یہ ساتھ انسان بے خبر اس علم نش دنیا مز حکومت سے تلوار اس پنس بچپن مز مضمون لکھان قلم و تلوار دنیا مز یعنی مائٹ از رائٹ دنیا مز اکوئی قانون سہ گو جس کی لاٹھی اس کی بینس تا اگر اس دنیا مز اک چیز گل سہ گو تلوار قلم اس کن نظر گسان خاص کر عربس مز یہ زن پور عرب اگر سٹیٹسٹکس میں چھن تو کانسا کرم تم سٹیٹسٹکس جمع مکہ مدینہ حجاز ان پک علاقہ میں گنز رہا تھی کم اس لیکن پر مزانا تم we can count them on fingertips یعنی اسے کو دہ وہ پانس نفر بے تتنے سموز یہ علم زن پران اس آز یہ سوچان چھے سائنس ٹیکنالوجی فیزکس کیمیسٹری بائیالوجی سپریچویلیٹی انتھروپالوجی سوز الفابیٹک اک پریمیٹ نالج علی بے اس اس من تنگا پارن یا مومنی لیکن تم کم طریق لیکن تم زبر زیر نکتہ بغل کس من لیکن نون دس تو تمن حالت تم زیان ساتھ کلمس کا ویلیو اس یم ساتھ دنیا سے تلوار ہندی گالب اس خاص کر عربس مس تلوار یم سے سوی اس مالک سوی اس بادشاہ تم سے اقتدار تم سے حکومت تم سے ڈر تو تم سے اس خوف تھی تم سے قانون تو چلا تیت سچویشن مز کرو تی انداز سو دہشت ویر بچن ایزی ایز کس وقت سے اس پنان آز بکول جولین حکس لے مارڈرن ایج از ان ایج اف نالج ایکسپلوجن وی کس علمی دماغ دور ایز ان پیتما دوائی ترے ہوا تب ویری پر ونان دنیا اس مزا نیوٹن گلیلیو کوپرنکس برونو تو باقیت پیٹ پتھرو سلسل جاری تو آز وہ ہمیں اکونی صدی من سے تقریباً ہوتمت واتم پنس کلائمیکسس ہر کن فیلڈ اس چاہے ایمبریالوجی ایسن یا ایسٹرانومی ایسن اوشنالوجی ایسن یا انتھروپالوجی ایسن
یم دولم حتی باید ساس بدلم به نام نه سپاسلیزیشن سپاسلیز برانچ برانس اف نالج هم کسیم انداز گروه چه اجو پاکت از لیم سات آز کن قرآن شبیش که کاتر بودن قرآن شب کتا جا علم اس پر زور دیوان یزن یم سن نظری کیسی یزن بی خبر چپنی دنیا نیشه هیس چونی سے تاریخ نیشه سوچ از بردم اور من از یکوز بورد کا تھا چی چی اسی آز بانی دہمی جا پونچ جا موسم پاکتی من علم کتا زوری شو مگر اس تم سات یہ انسان چی مشرا وان یہ کات کار آئی وان یہ سات پیغمبر کریم صلی اللہ علیہ وسلم مثال ملو پیغمبر امزاتی من نبوتا عطا کرن نبوتا عطا کرن the first thing آغاز جو کنا اقرار یعنی امیجن یہ تو منچ ورس اف نالج گوڈج آیت سے آیت علم زن حاصل کے یہ سات علم اس کا ویلیو اس نے اس کا مقام ہے تو کا وقار اس اس میں مو تلوار اس ویلیو سوری سوری تل ویلیو تلوار تو بندوق اس تم سات آغاز گسن کلم سے یا علم سید اقرا بسم ربک الذی خلق خلق الانسان من علق اقرا ربک الاکرم الذی علم بالقلم سُہ چھُ خۄدا یِمَن اِنسان ہیٚچھنو کَلمہٕ کہِ ذٔریعہٕ کَلم کَتہِ اوس دُنیاہَس منٛز اوس کَتہِ اگر اوس أکِس لِمِٹِڈ اَمہِ برونٛٹھ اوس آمُت اَرستو تہِ تہٕ اَفلاطون تہِ سُہ اوس اَکھ لِمِٹِڈ کَلاس اَکھ ناٹ پٔرکُلیٹ ٹُو دِ گرٛاس روٗٹ لٮ۪وَل تہِ اوس نہٕ یہِ چھُ قۄران شریٖفُک احمد صلی اللہ علیہ وسلم کَنٹرٛبیوٗشَن کہِ علم ووت گرٛاس روٗٹ لٮ۪ولہِ پٮ۪ٹھ یوٗتاہ تِمو حُکُم کوٚر اوٚتُل علم مین محدِ الہ لحد علم کٔرِو حٲصِل زیادٕ پٮ۪ٹھ مَرنَس سانہِ طلبہٕ علم فریٖد اللہ کُلہِ مُسلِم علم حٲصِل کَرُن چھُ ہر کٲنٛسہِ مومِنَس پٮ۪ٹھ مُسلِمَس پَر چاہے مَرٕد آسہِ یا خاتوٗن آسہِ یا یہِ تھاوَن باقٕے تعلیٖماتَس منٛز تِمَن پَتہ وَنہٕ ییٚمِس علم آسہِ تَمہِ پَتہٕ سُہ باقٕیَن تام واتناونہِ تہِ کوٚر حظ اَل بکرَس منٛز دۄن جایَن تَمہِ علاوٕ تہِ اوس باقٕے مگر سُہ خاص کر سورہ بکرَس منٛز دۄن جایَن اِن لدیٖن یَک یک تمون مان ژل نہ مین بیہِ ناتہِ وَلہٕ ہُدا مِم بادِ ما بیہِ ناولِنَس پھیل کِتاب اُلایکہ یَل اَن ہُم اللہ وَ یَل اَن ہُم لاینون پٔزۍ پٲٹھۍ یِمَن نِش علم چھُ شاٹَس منٛز مفہوٗم بیان کَران تَمہِ پَتہٕ چھِنہٕ تِم باقٕیَن تام واتناوان سُہ علم چھُپاوان چھِ اِن لَزِن یَک تمون تِم چھِ چھُپاوان تِمَن متعلق وَنان یَل اَن ہُم اللہ وَ یَل اَن ہُم لاینون تِمَن پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لانَت تہٕ پھٹکار تہٕ بیٚیہِ فِرِستَن ہِنٛز لانَت تہِ بیٚیہِ جاے البقر سٕنٛز برونٛٹھ کُن اِن لزیٖن یَک تِم مان ژٕ اللہ فِل کِتاب وَ یَس تُلن بی سَمن کٔرِلا اُلایکہ ما یا کُلوٗن فی بُتوٗن اِل نار وَلا یہِ کَر نِمو اللہ یمل قیامہ وَلا یہِ ذکیٖم وَلہ مذابن عظیٖم یِم علم چھِ پَتہٕ چھِنہٕ سُہ واضح کَران باقٕیَن تانۍ چھِنہٕ واتان یعنی گرٛاس روٗٹَس تانۍ چھِنہٕ واتناوان سماج کِس بٔنمِس طبقَس تانۍ چھِنہٕ واتناوان سُہ ہر کٲنٛسہِ علمُک پھیلاو چھِنہٕ کَران کِہیٖنۍ تِم کیٛاہ چھِ علایکہ وۄنۍ یَکُن فی بُتوٗن اِل نار سُہ علم دِی نہٕ تِمَن کانٛہہ فٲیدٕ تِم چھِ پَنٕنۍ شِکَم بَران نارٕ سۭتۍ وَلاے کَر لِمو اللہ یَمَن قیامہ اللہ تعالیٰ کَرِ نہٕ قیامتُک دۄہ یِمَن سۭتۍ کَتھ کَتہِ وَلاے ژےٚ کِہیٖنۍ نہ کَرٮ۪کھ پاکھٕے بیٚیہِ آسہِ تِہنٛدِ خٲطرٕ بوٚڑ عذاب یِتھُے اَنداز کٔرِتھ تَمہِ ساتہٕ ییٚلہِ نہٕ علمَس کانٛہہ ویلیوٗ تہٕ کانٛہہ پہچانٕے ٲس یہِ چھُ قۄران شریٖفُک کَنٹرٛبیوٗشَن آز وَنے کانٛہہ بوٗزِتھ أزِ کۄس نٔو کَتھا چھِ تٔمِس سَمجھان سُہ چھُ احمق سُہ چھُ نادان سُہ چھُ بے خبر تٔمِس چھَنہٕ پَتہٕ بہٕ کیٛاہ چھُس وَنان تٔمِس چھُ وٕچھ وٕنۍ کُن یہِ اَتھ کَتھ کَر آیہِ وَننہٕ کَتھ سُہ چھُ عربہٕ چٮ۪ن تنٛگ تہٕ تاریٖخ اَنہِ گَٹہِ گٔلِیَن منٛز آیہِ یہِ کَتھ بیان کَرنہٕ یَتھ یُس دُنیا نِش ژھیٚنِتھ بَس پَنٕنۍسٕے مٔستی منٛز ٲسۍ تِم تَلوارِ سۭتی مینان تہِ تہٕ تولان تہِ تہٕ قبیٖلَن فٲصلہٕ کَران تَمہِ ساتہٕ آو علمُک یہِ دور تہٕ یِتھَے پٲٹھۍ یُس قۄران شریٖف آیتَس پَران چھِ أزۍ وٕچھ تہٕ یہِ کُس ہیٚکہِ اِمیجِن یہِ سوٗزِل ہایَر مین مایِت یہِ چھُ اَسہِ آز تَران فِکرِ کہِ سُے چھُ اللہ تعالیٰ یُس زِندٕ منٛز مۄردٕ کَڑان چھِ یعنی یہِ چھُ فُڈ فار تھاٹ یہِ وٕچھُن غور کَرُن یہِ چھُنہٕ فار گرٛانٹِڈ نیُن کیٚنٛہہ یُس زَن ختمَس منٛز یِم آیات پَنٛد پَتہٕ آسہِ پَتھٕے نہ پَرَن وٲلِس نہ بوزَن وٲلِس قۄران صرف چھُ وَنان کَنسَنٹرٛیٹ یہِ سَمجھِو اَدٕ طرفہِ قۄرانَس عظمت رسول اکرم صلی اللہ سُنٛد تھزر تہٕ بَجر طرف تۄہہِ اَدٕ فِکرِ کہِ یہِ خرجُل ہایہِ مِنَن مایِت سُہ چھُ اللہ تعالیٰ یُس ہاے کَڑان زِندٕ کَڑان چھِ مۄردٕ منٛز ڈٮ۪ڈ منٛز چھُ لایف کَڑان پَتہٕ وَیوٗ خرجُل مایتہٕ مِل ہاے یِتھَے پٲٹھۍ چھُ مۄردٕ منٛز کَڑان مۄردٕ چھِ کَران زِندٕ منٛز یہِ چھِ کانسٹنٛٹ پرٛاسٮ۪س اَکھ یَتھ زٔمیٖنہِ پٮ۪ٹھ اگر أسۍ غور کَرو یہِ چھُ ہر وقتہٕ مثلاً مِثال دِمہٕ بہٕ یِتھ پٲٹھۍ عام طور چھِ بدل پٲٹھۍ تشریح کَران بہٕ وَنو تۄہہِ ساینٹِفِک تشریح زَن یَتھ قۄران شریٖفَس آیتَس میل کھٮ۪وان چھِ کہِ اللہ تعالیٰ چھِ زِندٕ کَڑان مۄردٕ منٛز وٕچھ أسۍ اِنسان چھِنہٕ أسۍ کَمِکۍ چھِ بَنیمٕتۍ
İnsan esen ya hayvana kulka, imna zidd makhlukat se. Vani musulal insani. Yem şu bani şu makar bani mut seyirin hind. Yatır yaz board makar yatır lagan dasa seyir. Agar payala seyir zat gal lach seyir log yatır mıntan. Go yuta seyir ziyade lagan tiyotaş makar ti board tiyotaş palace palatial house. Yeter bu çu makhlukat se. Mut insani mut insan çu mi lokçun lokçun seyir. Agar es microscope ise yeter strong bahav otay. Tuy bu çu mens atas toyan çu kunjal trukonal pans konal imes seyir hiç et. Muhtar size de seyir işi estimun seyir hind bani mut. Yun insan adult insanın sonuçta tamamen 50 trilyon cell, trilyon, mazlum ko 1000 billion, ko insan je buçuk banyomut 50 billion cellen hund, to panet erfitim kata lockçu cells. To I'm pardon, yemiz cell çiğ manan sciences mu basic unit of life, cell çiğ zinde çiğ, yemik es banyomut. Gördüğünüz tacı bu aksiyon bir sel, her kan sel alak alak independent living. Yem 500 trilyon sel, kit mojı akıksı cürit ak insansız taklik ucudus mu zanen. Ayın pat magre, gatsu her ilgisi atıyorum. Yem sel siz zindi. Her vakti insansız mı kya gizan, prahane sel çe harif piyon. Tim tenis bozu yama kiyin. Tim tü harif piyon otomatik esin ne manet. Naim nev sel çe banan. Neyse sel. Yem kit mojı insansız açmana growth. Growth is one. In fact, regeneration has a degeneration kutu ziyade growth sigasan. Yem sel ya insan bana çünkü yem sel çi her vakti bana. Yem sel kitmaz bana. Yeliz gıza kemam. Ta yem siz growth gasan. Su çeş zemin mes hasil karan gıza. Gıza ya izna kul çeş bimin bağ gasan. Zemin asman sabzi titu zemin mes ana kredit. Kya ana kredit? Calcium, sulfur, phosphorus, sodium, potassium, iodine, iron, sister, copper, silver, gold, bakadım, aluminium. Yem sadece akul ana akken kredit bir akna bir akul kredit. Akıl çeşit kavan ya direct ya kulen ya hayvan zeli. Yem ayza sadece nasıl zaten. Ama pek yemeği gelsen ralan sarışı bana. Yem sadece akıl tuşu kalsiyum, sulfur, phosphorus, kalsiyum ko çoğuna. Bana bu kalsiyum ko çoğuna. Suçya zindi çiz. Yeter var iron ko şastır, buz bana alüminyum ko alüminyum ko iş bana sasın, ki çu sene cismas mas, su çe kul zemin mas hasil kesan. Yeter var iodin, magnesium, sadece davan imzat kes, çünkü kes kamzuri yese, kes asan kamzuri kumu davan imzat kuhun kam kumu. Ba doktor bana imzdi bir botal, şey, tasmas kesan, iron, iron su çe hemoglobin esin kuhunu kesan benim. Gösteri yemeği çiğser alan. Yemçen seri non living. Yemçen seri dead. Kalsiyum, çun, şestur, tram, soğan, rok. Yemçen zinde çiğs. Yem ki tıpkı bir kas kombinasyonu zor alan. Açı bana selak. Sel geç. Selçi zinde. Selçer alan bana şu insan. Göz zinde çiğs. Yüce her vakti şu bu gelse kesen. Tüm de body mazdi. Ne biliyor da öndür kendi. Kıran maz bak kocu bağı şişler yemçi. Prani sel piyama naif sel bana. Her vakti çim element ne bralanim. Madeniyat, minerals. Kalsiyum, sulfur, phosphorus, potasyum, iron, copper, gold, aluminium, tabak. Sari madde çiz. Yemçi bana her vakti. Ta empat insan. Vücudus, sel bana da vücudus. İşte mordu çiz. Yeme assemble kesen. Adı bana zindi çiz. Ama bu yeme selleri disintegrate kesen her vakti. Göz zindi az pat pathar piyan, göz kesen bir dead calcium sulfur piyan pathar çak neyvan. Zemin esmuz insan karun da fır ya baki çiz kur. Disintegrate kesen bir vapas kesen tehtimuz. İşte Allah tasın kudretu ka her tanges numun, yus her vakte esmu çanse. Atmosfer mu şak tamiz gunjuş, diye işte işte sırf theoretical kente. İşte we can demonstrate it. Yani ki esmu şayet eğer bu çete, imdan amik experts, diye bir bu çah her vakte im çiz gatsan. Ki mard maz zind banan, mard ayza real banan zind, zind mard disengrede banan mard. Tamiz misal bunu diyor. Ses pata insan sız akak selçe. Tatmuz kotaç iron, goşestir. Copper kotaç, sulfur kotaç. Tam mutabik hek easily calculate kes. Agar calculator tola, menişin adat şuan, bu vana anet tayı ben kes, mişun. Ki es karab calculate ekis insan sız jismas mansu şestir te. Tram te, jismas mı bun mante. Rop te, son te, mantman trace elements. Çun te, calcium et mansu. Magnesium, tatçın ne pata, kaşır pet kaşır es mana. Aluminium, suçu östü. Yeter ben tüm sarı çiz.
یم سٲنِس جسمَس منٛز اگر أسۍ کیلکُلیٹ کَرو آرام سان ہٮ۪کو أسۍ کیلکُلیٹ کٔرِتھ سٲنِس ٹوٹَل جسمَس منٛز کوتاہ شِستٕر سُہ چھا پاو چھا ٹوٹَل کِلوٗ چھا آسہِ کینٛہہ نَتہٕ کینٛہہ کاپَر یِم سٲری چیٖزَن سوٚمبرٲے برابر اَنو تیُتُے أسۍ برابر تیُتُے یوٗتاہ اِنسانَس جِسمَس تہِ آز کیلکُلیٹ گژھان اَمہِ پَتہٕ دِمو کٲنٛسہِ رَٹھ ژےٚ ہَسا گوٚو چیوٗن ژےٚ چھُے جِسمَس منٛز یوٗتاہ یہِ گوٚو چیوٗن یوٗتاہ یہِ گوٚو ترٛام یہِ گوٚو شِستٕر یہِ گوٚو یہِ نہٕ برابر اَتھ بَناوتَن ژٕ اِنسان ہیٚکیٛاہ بٔنِتھ ییٚمِس ییٚمِس وَنُن سُہ دَپہِ ژٕ چھُکھ دٮ۪ماغ خراب گوٚمُت ژٕ کیٛاہ پاگل پَن چھُکھ مےٚ وَنان کہِ یہِ چھا زیان أڑراوٕنۍ بہٕ أڑراو زیان ژٕ پَتہٕ بَناوُن اِنسان دوٚپُس وَن تی چھُ اِنسانَس منٛز کیٛاہ چھُ بیٚیہِ اَسہِ سیلہٕ چھِ سیلہِ منٛز چھُ نیوٗکلِیَس سُہ چھُ یِمنٕے چیٖزَن بَنیومُت تَتھ منٛز کاربَن ہایڈرٛوجَن آکسیٖجَن نایٹرٛوجَن تِمٕے چیٖز ڈی اٮ۪ن اے کرٛوموزوم تِم تہِ اَمہِ کِنۍ بَنیمٕتۍ سایٹوپٕلازم نٮ۪برٕ کِنۍ تِم تہِ اَمہِ کِنۍ گوٚو یی چھُ پَتہٕ زَن ہُہ ژٕ بَناو یا اَکہِ سیلہِ ہِنٛدۍ اَنٕنۍ جمع أکِس سیلہِ منٛز آسان کۭتیٛاہ بِلکُل کَم کھۄتہٕ سیل گٔے یِژٕے پیٖس أسۍ سیل اَکھ بَناوہون أسۍ اَنو یہِ تَتھ منٛز کوٗتاہ سَلفَر پوٹیشَم پَتہٕ وَنو کٲنٛسہِ رَٹھ سا بَناو ژٕ اَکھ سیل یِم چھِ مَردٕ چیٖز یِم رَلاوَکھ اَتہِ بَناو زِندٕ چیٖز اَکھ ہیٚکیٛاہ بٔنِتھ مگر یہِ چھُ ہر وقتہٕ بَنان وۄنۍ چھِ گژھان لیبارٹری منٛز اٮ۪کٕسپیرِمٮ۪نٛٹٕس گژھان ڈی اٮ۪ن اے تہِ ہرگوبِنٛد خُرانا اوس اِنڈیَن بارن اَمیرِکَن ساینٹِسٹ کُنوُہ شَتھ اَرہٲٹھَس منٛز یِم زَن ڈی اٮ۪ن اے مالِکیوٗل سِنتھسایز کوٚر اوکے تَمہِ سۭتۍ کیٛاہ تُل گوٚو اَکھ ڈی اٮ۪ن اے مالِکیوٗل بَناونَس منٛز لٔگۍ 15 ؤری رِسٲرٕچ کَرنَس $1 کَرور لیبارٹری گوٚو یہِ چھُنہ گوٚو تَمہِ خٲطرٕ گژھِ بَناوُن روزُن یُس ہر وقتہٕ کَرور بوٚد اَرب بٔدۍ اِنسان 8 اَرب لُکھ ہر وقتہٕ تِمَن خربہٕ بَدٕ سیل بَنان ییٚلہِ نہٕ ہُہ اَکھ ڈی اٮ۪ن اے مالِکیوٗل بَنیو پانَے یہِ مالِکیوٗل بَنہِ نہٕ پانَے یِمَن سٲنِس جِسمَس منٛز ہر وقتہٕ بَنان چھِ ییٚلہِ نہٕ سُہ بَنیو پانہٕ اَکھ مالِکیوٗل ہیوٚک پانہٕ بٔنِتھ یہِ چھِ عقلہِ ہِنٛز کَتھ أسۍ چھِ کُنہِ ساتہٕ مےٚ چھِ پِرٛژھان کیٚنٛہہ سٹوٗڈَنٛٹ کُنہِ ساتہٕ مےٚ ووٚن تَس تیٚلہِ کیٛاہ مطلب آز أسۍ پانَے ڈی اٮ۪ن اے چھِ وۄنۍ بَناوان آزَے آٹِفِشَل بَنو أسۍ یا ڈالی تہِ کَٹھ تہِ بَنو آٹِفِشَل أسۍ ہٮ۪کو ٹوبیکو پٕلانٛٹ بَنو أسۍ مَسہٕ سِنتھسایز بَے وٮ۪جِٹیٹِو رِپرٛوڈَکشَن اِسٮ۪کشَن رِپرٛوڈَکشَن تہٕ تَمہِ وۄنۍ روٗد تِہِنٛدِ وَننہٕ کہِ روٗد نہٕ مےٚ خۄدا صٲبَس تَتہِ کِہیٖنۍ بہٕ چھُس دَپان یِہوٚے چھُ خۄدا صٲب آسنُک خۄدا آسنُک ساروی کھۄتہٕ بوٚڑ ثبوٗت کہِ سُہ مہ بَنیو پانَے گوٚو سُہ پیوٚو بَناوُن چاہے گۄڈنیُکُے تجرُبہٕ تَمٕے کُلِس پٮ۪ٹھ دُنیاہَس منٛز ییٚمہِ ساتہٕ آو بَنان اِسٮ۪کچُؤلی وِدآوُٹ سٮ۪کچُوَل رِپرٛوڈَکشَن یِتھَے پٲٹھۍ پَتہٕ گٔے تجرُبات أکِس نِنہٕ مۄنٛڈٕ چاہے فراک بَناونہٕ سۄ بَنے أسۍ ٹرٛایٹ اوکے نو پرٛابلِم اَمہِ سۭتۍ گوٚو خۄدایے تَس چَلینٛج اَمہِ سۭتۍ خۄدا سُنٛد خۄدایے ثٲبِت سَپٕز اگر تُہۍ کیلکُلیٹ کٔرِو وٕچھِو وٕچھِو برٛٹینِکا خود اِنٹَرنٮ۪ٹ آز نہٕ تُہۍ برٛٹینِکا چھَنہٕ ژھانٛڈ ٹِپ ٹِپ تۄہہِ کَرُن وٕنی کٔرِو تُہۍ معلوٗم ییٚمہِ ساتہٕ گۄڈنِچ فراک نِنہٕ مۄنٛڈٕچ بَنٲو اِنسانَن أسۍ چھِ تَتھ کۭتیو ساینٹِسٹو کٔژَن ؤرِیَن کٔر کوٗشِش تَتھ کوٗتاہ لوٚگ لاگَتھ کۭژاہ لٔج تَتھ تَتھ کُس کُس برٛین اوس کَم کَم بَیالجِسٹ کَم کَم برٛیٹ اِنسان ٲسۍ تَتھ کۭتِس وقتَس منٛز گوٚو تہِ اگر وۄنۍ سُہ گوٚو گۄڈٕ بَناونہٕ گژھان دُنیاہَس منٛزٕے ہر مِنٹہٕ ہر گٲنٛٹَس منٛز لَچھِ منٛز نِنہٕ مۄنٛڈٕچ بَنان چھِ تہِ ییٚلہِ نہٕ ہُہ اَکھ بَنے پانَے یہِ لَچھِ منٛز کَتہِ بَنَن پانَے گوٚو اَتھ تہِ چھُ بَناوان وول کانٛہہ قۄران صٲب چھُ وَنان یہِ کٔرِو غور تۄہہِ چھُو اَکلیوٗد فُتُر تُہۍ کیٛاہ چھُو وَنان ییٚمہِ سۭتۍ خۄدا ییٚتہِ ثٲبِت سَپٕز آز وَنان ٹیسٹو بیبی تَتھ تہِ چھُ تَتہِ اَسہِ حٲران کہِ اِنشاء اللہ ییٚمہِ ساتہٕ سُہ وقت آسہِ تَمہِ ساتہٕ کَرٕ بہٕ اٮ۪کٕسپٕلین اَسہِ چھُ باسان ذرا بَچہِ بَنن ٹیسٹیوٗبَن منٛز اَسہِ چھُ باسان ذرا اَمریٖکہ گژھو یوٗرَپ تَتہِ چھِ آسان ٹیسٹیوٗب گوٚمُت شی چھُ ڈَبہٕ ہی اَسہِ چھُ باسان ذرا تَتہِ چھِ آسان کٕنٕنۍ دُکانَن پٮ۪ٹھ لیبارٹرٛیَن منٛز ٹیسٹیوٗبا ہیوٗ شی چھِ تَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ بَچہِ وۄٹہٕ تُلان پَتہٕ گٔیا کۭتِس حظ چھُ یہِ بَچہِ چھُ اَسہِ ضوٚرَتھ کہِ اَمریٖکو کِنہٕ ہِندُستانُک چھُ ضوٚرَتھ یہِ چھِ ضوٚرَتھ آسٹرٛیلیا کِنۍ تہٕ پَتہٕ چھِ مٔلۍ ہٮ۪وان تہٕ گَرِ رَچھان تِمَن بَچَن ٹیسٹیوٗب بیبی گوٚو نہٕ تہِ یہِ چھُ اِنسٹِٹیوٗ فٔٹِلایزیشَن ییٚمِس کانٛہہ پرٛابلِم آسہِ کیٛاہ مَردَس یا زَنانہِ کہِ سُپرم تہِ اٮ۪گ ہیٚکہِ نہٕ کُنہِ وجہ کِنۍ فیوٗز گٔژھِتھ سُہ چھُ یِوان آوُٹ سایڈ ییٚلہِ زَنانہِ ہُنٛد اٮ۪گ مَردٕ سُنٛد سُپرم یِوان چھِ أکِس کَنٹرول کَنڈِشَن منٛز پِرٛزٔرٕو کَرُن تَمہِ پَتہٕ اَکھ رَلان بَنان چھُ تَتہِ سُہ فٔٹِلایزیشَن کَرٕنۍ اَمہِ پَتہٕ سُہ کوٗتاہ ٹایم لَگان تُہۍ ؤنِو کٲنٛسہِ تہِ آسہِ کَرُن یِتھ بیبی تَتھ پرٛژھِو تٔمِس خرچہِ سُہ ؤنِو 2 لَچھ 5 لَچھ 10 لَچھ کوتاہ ؤنِو سُہ تَمہِ پَتہٕ ییٚمہِ ساتہٕ تَتھ منٛز فٔٹِلایزیشَن گٔے پَتہٕ چھُ یہِ فٔٹِلایزِنٛگ اٮ۪گ یہِ چھُنہٕ ٹیسٹیوٗبَس منٛز کٕنٕنۍ شُرۍ وۄٹہٕ تُلان تِمَن یا نِرمَنٛڈَن ہِنٛدۍ پٲٹھۍ بُمسَن ہِنٛدۍ پٲٹھۍ آسان اِنسان لۄکٕٹۍ لۄکٕٹۍ اِنسان وۄٹہٕ تُلان سُہ چھُ پَتہٕ فٔٹِلایزیشَن پَتہٕ ماجہِ ہِنٛدِس أمِس زَنانہِ ہِنٛدِس یوٗٹرَس منٛز اِمپٕلانٛٹ کَرُن ڈٮ۪ولَپ گژھِ تٔتھۍ
زیب سے تیسا میں اتوان پاچھ بچ زیوان چھے ات کو تر اکیس بچس بنانے سے اگر دنیا اس میں ہر منٹ اس میں دہ لچ بچ زیوان چھے یہ آخ بچ بنیو پانے تم دہ لچ کتنا ہے کن پانے بن یا یہ تے ٹیکنالوجی تے ضرورت چھے لیبارٹری تے ٹیکنیکل ہینڈز تے کرور بودے دہس میں زیوان چھے بچے تم کتنا بنن پانے بے ام خود ام پرابلم بگر تات ہوتی رسک تے خبر گا چھا 100% دین تو کان چانس انفرٹیلٹی چھ یہ کلینکس آسان کس کشمیر مز ایڈورٹیز دو اخبار نسان انفرٹیلٹی کم آن اندن مایوس کپل آسن تم تم گس بچ 100% ریزر پرس تم 100% ہیک گارنٹی دت دے ٹرائی تم چھ ٹیوب سے بلاک مچ ٹیوب گم سپرم پروڈکشن مچ کم یا بلاک مجھ مچ کی تھس پرابلم کہ اوولوشن چھن گس پراپر ٹائمس پہ زنان اووا گسا پروڈیوس کی تیت گھن آ فالوپین ٹیوبس مجھ کی پرابلم یہ فرٹلائزیشن ہاں گھس تمس آپ تمہیں ہکن ٹھیک رک کریکشن ہک گھس بٹ ناٹ تو اگر یہ عمل ہر وقت گسان تو یہ کتنے یہ کتنے گو خدایتس چیلنج خدایت صبح چھ ونان یہ وچھتے یہ ہر کوئی وقت برو کن تھی عمل یہ پز سپدان کہ مرد مز زند زند مند مرد ات کر واریو تاسی مش ون پان تفسیر من تے ون مرغی سے انڈا اور انڈے سے مرغی یہ تاسی سن قابل کو بول اس کیت تے مرغی سے انڈا انڈا چا تو کو کر چھ زند ٹھول کو مار ٹھول کچ مار ٹھول تے سیل سیل تے لیونگ سو کد کو مار من زند زند من مار دے گس خیر اس کرنا قرآن شریف یہ کرجل ہائی من مائی سوچ اللہ تعالی اس مرد مز ان نان لیونگ میٹر پہ بنا لیونگ میٹر وایو کرجل مائی تو میل ہائی امہ پہ نان لیونگ میٹر کڑان مز کڑان لیونگ میٹر تو نان لیونگ مز نان لیونگ نان لیونگ مز لیونگ میٹر وایو ہل ارتھ بادام تہ یہ مجھے زمین زندگی بخشان تمہیں مردگی پہ یل زمین اس گرم علاقہ مز دوت 35 degrees 50 degrees 52 degrees ٹیمپریچر نار لو چلان زمینس چگ گمت کن جائے چھ آب قطر کل کٹ گاسان دودمت اس مجھ سہ یہ وچمت مز ہندوستان مجھ سے علاقہ یہ یوتہ 38 تو 50 کن سات کراس گا بٹ ریئرلی ٹیمپریچر 50 کراس کر نت نارملی ہندوستان مجھ ہندوستان پاکستان سبی جیک آباد ہاٹسٹ پلیس یہ ٹیمپریچر 50 یا 52 degrees سیٹ گھن یہ راجستھان مجھے کیچن علاقن مجھ گھو ریئر مگر خر زمینس چی گا کھانا کم کریل کن جائیں گاس کت نظر گھنٹہ کم تن تم زمین کن بنم سطحن مز وتھ پن پان بچا خطر یہ ہائبرنیشن ونان تو یل گاس کٹس کل کٹنے کھانا کم کریل نے بڑ جانور نے گو تھی افریقہ کن تم ویڈیو مز اڑ کرنز پیمت نیم مرد گو تم تریش دام چین خطر زندگی یہ انسان حال تہ تریش چین امہ پہ ات مز بارش پیوان بارش پیش حساب گو بدل کولڈ کلائمیٹ یہ حال گھن چلے کلانس مز سب زیرو ٹیمپریچر گو سوری یم کل رات تم چمکان بہار ہاؤن تم بنمت زنڈ زین مونڈ آسان بنم سن تل کل تہ بونہ کل تہ مکائی یا باقی کل زنڈ آسان بنمت لائف ہوں کھانا آسارے بالکل باسان زن مرد امہ پہ ون گرم علاقہ رت ٹھنڈ علاقن مجھ گھنٹہ مارچ ہوں یون ہنگ تو مونگ ہوس مجھ تبدیلی رود پھیور پیو تو بیچ تمہ سات گول پھلان پن وتر پھلان بامن نیران پوش پھلان میو نمودار گھن یہ ہر وقت ہو گو زن مے گوڈنچ گوزن ہائی مل مت سہ ٹیکنیکل چیز کت مجھ سیل بنان کت مجھ سہ ہن سوری ہیکن تہ وچھت قرآن شریف تہ خیال کرن قرآن شریف مجھ سائنٹسٹن ہن کتاب کہ مے ون تہ بایولوجیکلی کت مجھ سیل کمباین گھن تہ کت مجھ بناو سیل سہ گو سائنٹسٹ قرآن شریف چھ عام انسانس خطر تمس قرآن شریف مثال دن وچھ مرد زمینس کت مجھ زندگی بہ دان گرم علاقہ مجھے پھٹمت زمینس چہ کیا سن گمت رود پھیور پھیور نیس زندگی سرد علاقن مز کل ددمت آسان گاس کٹ سبزار کن جائیں نظر گھن امہ پہ بی تک برگ بار پھران ویو ہل ادب بادم آمتیا سوئی زمینس زندگی بخشان تمہ بنجر سات مردگی پہ و کدال کا تخرا جون یہ مہ یو تھی کڑنے تہ کت پہ وچا کہ مرد مرت کت پہ زندہ کر تھی وچا یہ دنیا مجھے اس میں عدی ون
کت پٲٹھۍ اَننت تُل ہے خۄداے سُنٛد حُکمت ہے مَردٕ چیٖز رَلان کیلشَم سَلفَر فاسفٲٹ پوٹیشیَم آیوڈیٖن آیرَن کاپَر ایلمِنیَم یِم تہِ زٕ تھوریَم یِم چیٖز تہِ چھِ اَکھ ہَتھ زٕتووُہ تِم یِم رَلان پَتہٕ بَنان زِندٕ سیل چھُنہ ہر وقتہٕ بَنان أتھۍ بَنان کُلۍ تہِ أتھۍ بَنان حیوان تہِ أتھۍ بَنان اِنسان تہِ ییٚمِس خۄدا صٲبَس تِم اجزات ہیٚکہِ رَلاوُن کُلِس کُلۍ کہِ ذٔریعہِ میوَن پھَلَن تہٕ سبزِیَن ہِنٛدۍ ذٔریعہِ ہوا منٛز کاربَن ڈاے آکسایڈ کَڑُن زٔمیٖن منٛز مِنرَلٕز کَڑٕنۍ آفتاب منٛز ٹرٛیپ کَرٕنۍ سولَر اٮ۪نَرجی اَمہِ پَتہٕ پیٖنٛتۍ پیٖنٛتۍ رَلٲوِتھ تِکیٛازِ اِنسان چھُ پَتہٕ وجوٗد اِنسان سٕنٛز سیل چھِ بَنان تہٕ اِنسان چھِ بَنان سُپٲرم تہِ بَنان ایگ تہِ بَنان تہٕ نوٚو اِنسان تہِ وجوٗدَس منٛز یِوان تٔمۍ سٕے خۄدایَس تَگہِ نہٕ بیٚیہِ ییٚمہِ سۭتۍ یِم جُز تَگہِ جمع کَرٕنۍ تہٕ تٔمۍ سۭتۍ تَگہِ نہٕ بیٚیہِ یہِ پٲدٕ کَرُن یہِ تُہۍ ہر وقتہٕ وٕچھان چھِو تُہۍ کِتھ پٲٹھۍ چھِو وَنان مٔرِتھ ہیٚکہِ نہٕ زِندگی ٲسۍ تہِ کانٛہہ کُنہِ آسہِ وَنان وۄنۍ کَتھ حالہِ کَتھ تُہۍ کٔرِو یہِ تُہۍ وٕچھان چھِو پنٛنیو چشمو ییٚتہِ یِتھَے پٲٹھۍ یِیِو تُہۍ پَگاہ بیٚیہِ مَر زٔمیٖن منٛز کَڑنہٕ زِندٕ کَرنہٕ تۄہہِ أتھۍ سۭتی وَمِن آیاتی اَن خلقکُم مِن تُراب تٔمۍ سٕنٛز چھِ یِم عظیٖم نِشانہِ منٛز تہِ کہِ تٔمۍ بَنٲو نہٕ تُہۍ میٚژِ پٮ۪ٹھ سُہ ووٚن مےٚ وٕنۍ میٚژِ پٮ۪ٹھٕے چھِنہٕ أسۍ بَنان یہِ چھُنہٕ صرف نمبر اَکھ آدم علیہ السلام بَنو میٚژِ پٮ۪ٹھ خۄدایَن دِس فیکٹ مگر سُہ کِتھ پٲٹھۍ ما چھِ اَسہِ پَتہ سُہ چھُ مُتشابِہاتَن منٛز مگر یہِ چھُنہٕ تیُتُے یوت قۄران شریٖف چھُنہٕ وَنان مےٚ بَنو آدمٕے یوت تہِ چھُ وَنان آدم بَنو میٚژِ پٮ۪ٹھ ییٚتہِ نَس تہِ چھِ باقٕیَن جایَن قۄران شریٖف اَن خلقکُم خلقکُم گوٚو تُہۍ سٲری ژٕ تہِ بہٕ تہِ یہِ تہِ تہٕ ہُہ تہِ کَرور بہٕ اِنسان یِم چھِ سٲری میٚژِ پٮ۪ٹھ وٕنکٮ۪س تہِ بَنان خۄدا صٲبَن بَنووُے یوت نہٕ اِنسان گۄڈٕنیُک میٚژِ پٮ۪ٹھ یُس اِنسان تہِ بَنان چھُ سُہ چھُ ہر وقتہٕ وٕنکٮ۪نَس تہِ میٚژِ پٮ۪ٹھٕے چھِ أسۍ بَنان وٕنکٮ۪نَس چھُس بہٕ بَنان میٚژِ پٮ۪ٹھٕے چھُس نہٕ بَنان میٚژِ پٮ۪ٹھٕ یُس زَن أتھۍ پٮ۪ٹھ ووت یا اَمہِ برونٛٹھ کٔر وضاحت یُس زَن قۄران شریٖفَن ووٚن بار بار سورُے حَجَس منٛز تہِ پوٚرُس کینٛہہ دۄہ برونٛٹھ تَمہِ پَتہٕ پوٚر سورُے المومِنَس منٛز تہِ وَلَقَت خلق اِنسان مِن سُلالَتہِ مِن تیٖن اَسہِ بَنوو یقیٖنَن اِنسان میٚژِ ہِنٛدِ جَوَر پٮ۪ٹھ میٚژِ منٛز چھُ تَمہِ سۭتۍ بیول ووٚو بیل پھوٚل چھُ زٔمیٖن منٛز اَنان یِم کاربَن سَلفَر یِم سٲری سوڈیَم سوڈیَم پوٹیشیَم تہٕ میگنیشیَم جمع کٔرِتھ اَمہِ پَتہٕ چھِ أسۍ یِمَے چیٖز کھٮ۪وان یُس سٲنِس جِسمَس منٛز اَمہِ جِسمہٕ سۭتۍ چھِنہٕ أسۍ شُنما گژھان گوٚو میٚژِ منٛزٕے درٛایہِ یِم سٲری چیٖز یِم میٛٲنِس جِسمَس منٛز واتان چھِ مَردَس سۭتۍ زَنان ہِنٛدِس جِسمَس أتھۍ چھِ أسۍ باڈی بَنان گوٚو چھِ میٚژِ منٛزٕے چھِ أسۍ بَنان ہر وقتہٕ میٚژِ پٮ۪ٹھ بَنان سیلہٕ بَنان نَوِ تِم کَتھ بَنان سُہ یِم زَن جِسم یہِ حظ اَمہِ زٔمیٖن منٛز اَجزا کٔڑِتھ آے چاہے توٚملہٕ کہِ ذٔریعہِ یا مَکاے ہِنٛدۍ ذٔریعہِ یہِ پالک یا ہاکہٕ کہِ ذٔریعہِ یا بنٛدگوٗپی یا پھُلگوٗپی ہِنٛدۍ ذٔریعہِ یا ٹنٛگ ژوٗنٛٹھ سنٛگتر تہٕ کیلَن ہِنٛدۍ ذٔریعہِ یِم چھِ سٲری زٔمیٖن منٛز یِوان اَجزا حٲصِل کٔرمٕتۍ یِم وٲتۍ اَسہِ أتھۍ بَنیو میون جِسم وٕنکٮ۪س تہِ بَنان کَنٹِنیوٗوَس پرٛوسٮ۪س اَمہِ پَتہٕ أتھۍ پٮ۪ٹھ نوٚو اِنسان تہِ بَنان تِکیٛازِ یِہوٚے ییٚمہِ ساتہٕ جِسمَسٕے منٛز یہِ غذا بَنیو أتھۍ غذاہَس منٛز چھُ خوٗن تہِ بَنان چھُنہ تٔتھۍ خوٗن بَنان سُے خوٗن چھُ گردِش کَران سُے خوٗن چھُ واتان أکِس جایہِ خاص جایہِ مَردَس منٛز ٹیسٹیٖزَن منٛز تَتہِ چھُ اَمی پٮ۪ٹھٕے یُس زَن میٚژِ پٮ۪ٹھ حٲصِل کوٚرمُت چھُ تٔتھۍ چھُ سُپٔرم بَنان خواتیٖنَن چھُ سُے جِسمَس دورٕ کٔرِتھ واتان أکِس خاص یَتھ اوٚوری وَنان چھِ تَتہِ چھِ بَنان تَتھ ایگ سُہ کَتہِ بہٕ چھُ میٚژِ پٮ۪ٹھٕے اَسہِ دَ چھِ سٲری میٚژِ ہِنٛدی یِمَن یِم اَکھ سٮ۪ل سُپٔرم تہِ چھِ اَکھ سٮ۪ل آسان ایگ تہِ چھِ اَکھ سٮ۪ل آسان گوٚو سُہ چھُ میٚژِ ہِنٛدِ اوس یِمَے چھِ پَتہٕ خاندرٕ پَتہٕ رَلان پَنُن میٚژ زَن اَمہِ پَتہٕ بَنیو اِنسان گوٚو اِنسان چھُنہٕ میٚژِ پٮ۪ٹھٕے بَنان اَمہِ پَتہٕ ییٚمہِ ساتہٕ ماجہِ ہِنٛدِ سِکمَس منٛز روٗد بَچہِ یہِ چھا بَڑان أمِس چھا غذا ضوٚرَتھ یہِ کَتہِ چھُ غذا حٲصِل کَران أمِس چھا ماجہِ ہِنٛدۍ خوٗنہٕ پٮ۪ٹھ غذا مِلان کَنٮ۪کشَن اٮ۪نڈرومِٹرِیَم یُس زَن یوٗٹرَس منٛز أنٛدرٕ کِنۍ وال آسان چھُ تٔتھۍ منٛز چھِ اٮ۪مبیڈمٮ۪نٛٹ اَتھ گژھان تَمہِ پَتہٕ یہِ تَرِ أکِس میڈِکَل پرٛوفیشنَس پٮ۪ٹھ مگر آرام سان تہِ ہیٚکہِ سَمجِتھ آرام سان تَمہِ پَتہٕ یُس زَن سُہ ماجہِ ہِنٛدۍ پٮ۪ٹھ بٕلَڈ سَپلاے منٛز غذا مِلان سۄ بٕلَڈ سَپلاے کیٛاہ چھِ سُہ چھُ تَمہِ میٚژِ پٮ۪ٹھٕے زَن أتھۍ پٮ۪ٹھ ووت أسۍ بوزان اَمہِ برونٛٹھ وضاحت کٔر سُہ تِم اَجزا کَتہِ پٮ۪ٹھ تِم تام ماجہِ غذا کھیوٚمُت تٔمۍ چھو دۄد ماجہِ سُہ دۄد دیُت گٲو گٲو کَتہِ بَنیو سُہ دۄد ییٚلہِ تِم گاسہٕ کھیوٚو گاسہٕ منٛزٕے درٛایہِ یِم چیٖز تہِ تٔمۍ کھیوٚو ماز سُہ ماز کَتہِ درٛاو سُہ ماز کھیوٚو کٲنٛسہِ کَٹَن یا ژھاوُل کھیوٚو گاسہٕ یِم چھِ تِمَے زٔمیٖن أمِس سٕنٛدۍ اَجزا یا أمۍ ماجہِ کھیوٚو بیٚیہِ کانٛہہ چیٖز سبزی کھٮ۪ن توٚمُل بَتہٕ کھیوٚن اَچھا گوٚو یِم سُہ تَمہِ اَکھ ہیوٗ اِنسان گۄڈٕ سُپوم تہٕ ایگ میٚژِ پٮ۪ٹھٕے اَمہِ پَتہٕ یُس أمِس سَپلاے چھِ نیوٗٹرِشَن سَپلاے سُہ چھُ سورُے میٚژِ پٮ۪ٹھٕے تَمِچ قۄران چھِ وَنان نہ صرف یہِ کہِ آدم بَنو اللہ تعالیٰ میٚژِ پٮ۪ٹھ سُہ چھُ أسۍ تہِ بٔلکہِ وَمِن آیاتی اَن خلقکُم مِن تُراب
ki üstten sizin azim nişanımız ki çünkü insanı tay her vakti su tay sahir ni bana mı kan per meç per halaka kum işte halaka kendi ya halaka adamı yok kendi halaka kum tay sahir ni şu meç per bana mı kek esem put asın Allah tesin azmet de Kur'an şibir thalat var kendi gösteren fikri sum mintura meç per şu bana mı sum ida antum başarın tan tay sum tan put şu tu insan ya zeminus falan evne reproduction kezeri egg fuse gelsen supam egg insan bana tan per bey bana insan an pat bachi yeme bachi gay balak yeman ne kasabna bey bana falan aksilsil kan per adam ti mes per insan ti mes per khun ti mes per supam ti egg ti mes per bachas majin sikam gaza ti khun ti supplies der us mes per hasil gelsen sor sadakallahul azim وصدق رسوله النبي الكريم والحمد لله رب العالمين